یہِ دُنیا چھُ دارالامتحان، یہِ چھُ دارالابتلا، یہِ چھُنہٕ دارالجزا کینٛہہ۔ یہِ دارالامتحان، یہِ دُنیا۔ یتھ دُنیاہس اندر چاہے سُہ امیر آسہِ، أمۍ سٕنٛز امیٖری چھِ امتحان، أمۍ سٕنٛز امیٖری چھِ آزمٲیش دُنیاہس اندر۔ چاہے غریٖب آسہِ، غریٖب سٕنٛز غربت تہِ چھِ امتحان۔ یہِ دُنیا ہسا چھُ دارالامتحان۔ میانیو رفیٖقو، میانیو شفیٖقو، کتھ سماعت کرن والیو، یہِ دُنیا چھُ، یہِ امیر ٲسِن، غریٖب ٲسِن، امیر سٕنٛز امیٖری آسٕنۍ چھِ، یہِ چھُ امتحان، یہِ چھُ ایگزام۔ یعنی غریٖب سٕنٛز غُربت آسٕنۍ، یہِ تہِ چھُ امتحان۔ امیرس آزماوُن امیرانہٕ پٲٹھۍ، غریٖبس آزماوُن غُربتس اندر۔ اور مقصد چھُ اکوے، یہِ چھُ دارالامتحان۔ چاہے حاکم ٲسِن یا محکوم ٲسِن، یا سخی ٲسِن یا دُکھی ٲسِن، کائناتس اندر حٲکمس تہِ چھُ آزماوان یتھ دُنیاہس اندر پروردگار۔ دِژنس حکومت 10 ؤرین، دِژنس حکومت 50 ؤرین، دِژنس حکومت 30 ؤرین، دیُتنس یہِ تھزر، مگر یہِ تھزر دیُن، یہِ حکومت، یہِ اقتدار، یہِ منصب، یہِ ہسا چھِ آزمٲیش اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ اور محکوم آسُن، رعایا آسُن، یہِ تہِ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیش۔ رۄب دپان، "لیبلوکم خلق الموت والحیات لیبلوکم احسن عملا"۔ بہٕ ہسا چھُسو تۄہہِ آزماوان دُنیاہس اندر یِتھ، کُس بنہِ میون، کُس کرِ میون رشتہٕ مستحکم دُنیاہس اندر، اور کُس ژلہِ مےٚ نِش، کُس یعنی میانہِ رشتہٕ نِش گژھِ بعید۔ یہِ چھِ آزمٲیش اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ اصل مقصد چھُ ربِ کائناتس، اللہ ولی الذین آمنوا یخرجہم من الظلمات الی النور۔ یِم اللہ تعالیٰ سٕنٛدۍ دوست بنن دُنیاہس اندر، یخرجہم من الظلمات، بے شک چھُ اللہ تعالیٰ تِمن ظلماتو اندر، انہِ گٹو اندر، تِمن چھُ الی النور ہدایت کران پروردگار۔ بیٚیہِ الفاظن اندر چھُ یی، تِمو چھُ گمرٲہی ہٕنٛزو انہِ گٹو منٛز نٮ۪بر کران پروردگار۔ تِمن چھُ یعنی واحد چیٖزس کُن کران گایڈنس، سُہ چھُ نوٗر، سُہ چھُ نوٗرِ ہدایت، اللہ تعالیٰ سُنٛد صراط مستقیم۔ والذین کفروا اولیاؤہم الطاغوت یخرجونہم من النور الی الظلمات۔ یِمو لوٗکو انکار کوٚر، یِم لوٗکھ منکر بنے اور طاغوتٕچ کٔرٕکھ پیروی، طاغوتٕچ کٔرٕکھ پیروی، اللہ تعالیٰ کُن ترٛٲوِتھ غیر اللہٕچ کٔرٕکھ پیروی، تِمن چھُ یخرجونہم من النور، تِمن چھُ نوٗرٕ نِش، نوٗرِ کہِ ہدایتہٕ نِش نٮ۪بر کران پروردگار۔ الی الظلمات چھُکھ ترٛاوان ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ غرض یہِ دُنیا چھُ دارالامتحان۔ سُہ حاکم ٲسِن، سُہ محکوم ٲسِن، سُہ سخی دُنیاہُک ٲسِن، سُہ دُکھی دُنیاہُک ٲسِن، دُکھ تہٕ پریشٲنی یُس وٕچھان آسہِ، دُنیاہَس اندر خرچاوَن وول یُس آسہِ۔ اور یہِ چھِ آزمٲیش۔ اگر یہِ خرچاونس اندر گوٚو کامیاب و کامران، أمِس گوٚو رٲضۍ پروردگار، یہِ گوٚو کامیاب و کامران۔ دُنیاہس اندر کانٛہہ انسان دُکھی آسہِ، پریشان حال آسہِ، یہِ پریشٲنی أمۍ سٕنٛز، یہِ چھِ امتحان، یہِ چھِ آزمٲیش۔ اللہ تعالیٰ چھُ آزماوان امہِ پریشٲنی سۭتۍ تہِ، اللہ تعالیٰ چھُ آزماوان عنایت کرنہٕ سۭتۍ۔ یہِ تندرست انسان ٲسِن، یہِ بیمار انسان ٲسِن، یہِ صحت یاب انسان ٲسِن، تندرستی چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیش، بُجر چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیش، صحت چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیش، بیمٲرۍ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیش۔ رۄب دپان آیتِ کریمس اندر، "ونبلوکم بالشر والخیر فتنة"۔ اے میانیو بندو، ونبلوکم، بہٕ آزماوہو تُہۍ، بہٕ پرکھاوہو تُہۍ دۄیو چیٖزو سۭتۍ۔ بالشر، والخیر۔ اکھ آزماوو تُہۍ بہٕ شرٕ سۭتۍ، بیٚیہِ خیرٕ سۭتۍ۔ بعض اوقات چھُ اللہ تعالیٰ غٲبی سبب کران۔ انسانن یہِ نہٕ سوٗنٛچمُت آسان، امہِ انداز چھُس وافر مقدارس اندر دِوان پروردگار دُنیہُک مال و متاع۔ یہِ چھِ آزمٲیش آسان۔ رۄب دپان، بہٕ آزماوو بالشر والخیر، شر سۭتۍ تہِ، خیر سۭتۍ تہِ۔ یہِ چھِ آزمٲیش۔ فتنہ، فتنتُک مراد چھُ آزمٲیش۔ وَإِلَيْنَا تُرْجَعُونَ۔ مگر وا یاد تھٲیِو، مے کُن چھُ واپس یُن دُنیاہس اندر۔ چاہے تُہۍ شر زندگی گُزٲرِو، چاہے تُہۍ خیر زندگی گُزٲرِو، تُہۍ شان شوکت زندگی گُزٲرِو، تُہۍ امیران زندگی گُزٲرِو، تُہۍ حاکمان زندگی گُزٲرِو، محکومان زندگی گُزٲرِو، مفلس زندگی گُزٲرِو، بیمارِ ہٕنٛز زندگی گُزٲرِو، صحتٕچ زندگی گُزٲرِو، تُہۍ عیش عشرتٕچ زندگی گُزٲرِو، تُہۍ زمیٖندٲری ہٕنٛز زندگی گُزٲرِو، تُہۍ تاجر آسنٕچ زندگی گُزٲرِو، تُہۍ گزٹڈ آفیسر ٲسِتھ زندگی گُزٲرِو، تُہۍ موزوٗر پیش ٲسِتھ زندگی گُزٲرِو۔ وَإِلَيْنَا تُرْجَعُونَ۔ بہٕ چھُس نہٕ تِم چیٖز گٔنٛزراوان، رۄب چھُنہٕ تِم چیٖز گٔنٛزراوان۔ یاد تھٲیِو، وَإِلَيْنَا تُرْجَعُونَ، سارنٕے چھُ واپس یُن مےٚ کُن، سارنٕے چھُ حساب کتاب دیُن در دربارِ حضرت اللہ۔ اگر تاجر گوٚو تجارتس اندر مگن، اگر ملازم گوٚو ملازمتس اندر مگن، أمِس تہِ، یعنی أمِس تہِ چھُ وعدٕ اللہ تعالیٰ سُنٛد، پرٛٮ۪تھ کٲنٛسہِ مخلوٗقس چھُ دُنیا منٛز نیرُن، واپس چھُ گژھُن در دربارِ حضرت اللہ جل ذکرہ جل شانہ۔ یہِ ہسا چھُ آزمٲیش ہٕنٛزٕے زندگی۔ یِم 50 ؤری چھُ آزمٲیش، 100 ؤری چھُ آزمٲیش۔ یہِ چھُ آزماوُن ذاتِ ذوالجلال حضرت اللہ۔ مقصد کیٛاہ چھُ اللہ تعالیٰ ہس؟ تاکہِ بہٕ وٕچھ کُس بنہِ شُکر گُزار یتھ زندگی اندر۔ امیرانہٕ زندگی، محکومانہٕ زندگی، حاکمانہٕ زندگی۔ مگر اصل مقصد چھُ رۄبس، تاکہِ بہٕ وٕچھ کُس بنہِ میون شُکر گُزار، کُس بنہِ صبر کرن وول کائناتس اندر، کُس بنہِ بے صبر کائناتس اندر، کُس بنہِ میون ناشُکر کائناتس اندر۔ وٕچھان چھُ ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. وإذ ابتلى إبراهيم ربه بكلمات فأتمهن قال إني جاعلك للناس إماما قال ومن ذريتي قال لا ينال عهدي الظالمين. وقال الله تعالى: ونبلوكم بالشر والخير فتنة وإلينا ترجعون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم ارحمنا بالقرآن العظيم. اللهم اشفنا بالقرآن العظيم. اللهم انصر الإسلام والمسلمين في العالمين، وذلل الكفر واليهود والنصارى في العالمين. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم عافنا في أبداننا. اللهم عافنا في أسماعنا. اللهم عافنا في أبصارنا. اللهم لك الحمد كله ولك الشكر كله ولك الذكر كله وإليك يرجع الأمر كله. اللهم اغفر لنا ولوالدينا وارحمهما كما ربيانا صغيرا. وارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. مےٚ نارس کرتھ از گُلزار یا رب۔ مےٚ مےٚ نارس کرت از گلزار یا رب۔ ژےٚ روٚس چھُنہٕ کانٛہہ ییٚمِس وَنہٕ زار یا رب۔ ژےٚ روٚس چھُنہٕ کانٛہہ ییٚمِس وَنہٕ زار یا رب۔ زِ عصیان جانو دل آلود سپدم۔ زِ عصیان جانو دل آلود سپدم۔ بخشتم پانہٕ چھُکھ غفار یا رب۔ بخشتم پانہٕ چھُکھ غفار یا رب۔ ژےٚ روٚس چھُنہٕ کانٛہہ ییٚمِس وَنہٕ زار یا رب۔ شمارٕے چھُم نہٕ کانٛہہ عٲبن تہٕ اترن۔ رۄبا، شمارٕے چھُم نہٕ کانٛہہ عٲبن تہٕ اترن۔ ستر کر چھُے صفت ستار یا رب۔ ستر کر چھُے صفت ستار یا رب۔ بدن کیو روح بیمار چھُم مےٚ وولمُت۔ بدن کیو روح بیمار چھُم مےٚ وولمُت۔ شفا ژھاران چھُسے بیمار یا رب۔ شفا ژھاران چھُسے بیمار یا رب۔ صراط مستقیمس کُن مےٚ پھِر دل۔ صراط مستقیمس کُن پھِرُم دل۔ کرُم شامل بنے کو کار یا رب۔ کرُم شامل بنے کو کار یا رب۔ رۄبا، نبی سٕنٛدِ لولہٕ سۭتۍ سرشار کرتم۔ نبی سٕنٛدِ لولہٕ سۭتۍ سرشار کرتم۔ تسُنٛد تھاوُن مےٚ تابعدار یا رب۔ تسُنٛد تھاوُن مےٚ تابعدار یا رب۔ مےٚ نارس کرت از گلزار یا رب۔ ژےٚ روٚس چھُنہٕ کانٛہہ ییٚمِس وَنہٕ زار یا رب۔ آمین یا رب العالمین۔ کل تعریف، کل حمد و ثنا، شکر و سپاس، تنہائی، بادشاہی، کبریائی، اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، یُس سون خالق و مالک، یِہنٛدِ کُنرٕچ گوٲہی دِوان زٔمیٖن و آسمان، یِہنٛدِ کُنرٕچ گوٲہی دِوان آفتاب ماہتاب، یِہنٛدِ کُنرٕچ گوٲہی دِوان لیل و نہار، یِہنٛدِ کبریٲیی ہٕنٛز گوٲہی دِوان زٔمیٖنُک اکھ اکھ چیٖز، اکھ اکھ شے واضح کران اللہ تعالیٰ سٕنٛز لا شریکیت، اللہ تعالیٰ سُنٛد طاقت، اللہ تعالیٰ سُنٛد عظیٖم آسُن، قدیٖر آسُن، قہار آسُن، وہاب آسُن، یِم تہِ عظیٖم صفٲتی نامِ مُبارک چھِ اللہ تعالیٰ ہس۔ دُنیہُک اکھ اکھ ذرٕ ذرات چھُ اللہ تعالیٰ سُنٛد کُنیر ہیٚچھناوان۔ أمۍ سٕے رۄبس کُن ٲسِن بے شُمار حمد و تعریٖف، بیش بہا درود و سلام، درود و رحمت تمام انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن پٮ۪ٹھ عمومی طور، بالخصوص ییٚمہِ اُمت کہِ سردار و سربراہ امام المتقین، خاتم النبیین، سید ولد آدم، جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِم سٲنۍ رہبر و رہنما، یِہنٛز اطاعت تہٕ فرما بردٲری اللہ تعالیٰ ہن اَسہِ پٮ۪ٹھ کٔر فرض۔ یِہنٛدِس اطاعتس اندر، یِہنٛزِ تابعدٲری اندر اللہ تعالیٰ سٕنٛز رضامندی، یِہنٛز اطاعت فرض کٔر اَسہِ ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ یِمو تِم اصوٗل کٔرۍ بیان، زندگی ہٕنٛدۍ تِم پرٛٮ۪تھ کانٛہہ اصوٗل سمجھٲے، کٕمن اصوٗلن تحت پنٕنۍ زندگی کٔرِو تُہۍ بسر، کٕمن چیٖزن اندر چھِ تُہنٛز کامیٲبی تہٕ کامرٲنی، اور کٕم چیٖز اپنٲیِتھ گٔژھِو تُہۍ ناکام۔ تِم سٲری چیٖز امر و نہی، یہِ کوٚر وضاحت رۄب سٕنٛدِ اِذنہٕ سۭتۍ، رۄب سٕنٛدِ فضل و کرمہٕ سۭتۍ۔ سٲنۍ رہبر کامل، سانٮ۪ن چشمن ہُنٛد شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور رۄب دِیِن توفیق دُنیہٕچ زندگی اندر سٲنۍ راتھ تہِ ٲسِن گُزران یِہنٛدِس دروٗدس پٮ۪ٹھ، سٲنۍ دۄہل تہِ گُزرِن یِہنٛدِس دروٗدس پٮ۪ٹھ، سٲنۍ جوٲنی تہِ گُزرِن درود سلام پرنس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود و سلام پتہٕ سورہ بقرہٕچ آیت کریمہ کٔر تلاوت، یتھ اندر أکِس عظیٖم پیغمبر علیہم الصلوۃ والسلام سُنٛد تذکرِ خیر چھُ۔ ییٚلہِ أسۍ وٕچھو تمام انبیاء کرامن ہٕنٛدِس اطاعتس اندر چھِ کامیٲبی تہٕ کامرٲنی، مگر یتھ اُمتس کوٗتاہ چھُ احسان، یتھ اُمتس آو وننہٕ، ییٚتہِ تُہُنٛد رہبر کامل چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، تتہِ آو وننہٕ کہِ تُہۍ کٔرِو اطاعت تہٕ فرما بردٲری حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛز۔ تِہنٛدِ ملتٕچ اور تِہنٛز ذاتِ مبارک چھُ تُہنٛدِ خٲطرٕ اسوہ کاملہ۔ انبیاء کرامو اندر چھُ یتھ امتس تاکید کہ ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس ذاتس اندر تِہُنٛد ذاتِ مبارک چھُ تُہنٛدِ خٲطرٕ اسوہ کاملہ۔ اور ابراہیم علیہ الصلوۃ والسلام سٕنٛز عظمت، فضیلت از روی قرآن اور از زبان درفشاں محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُ بیان کران، وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ، ییٚلہِ ہسا ابراہیم علیہ الصلوۃ والسلام اللہ تعالیٰ ہن آزمو کینٛژو چیٖزو سۭتۍ، اللہ تعالیٰ ہن آزمو پنُن خلیل ابراہیم علیہ الصلوۃ والسلام کینٛژو کتھو سۭتۍ، کینٛژو چیٖزو سۭتۍ، فَأَتَمَّهُنَّ، اور یہِ گوٚو اتھ امتحانس اندر کامیاب و کامران ابراہیم علیہ الصلوۃ والسلام۔ اللہ تعالیٰ ہن کوٚر بیان امہِ پتہٕ، ییٚلہِ ابراہیم علیہ الصلوۃ والسلام یِمو آزمٲیشو اندر کامیاب گوٚو، یِمو کتھو سۭتۍ آزمو پروردگارن، ییٚلہِ یہِ کامیاب کامران گوٚو، رب دپان، قال إني جاعلك للناس إماما۔ دوٚپنس، اے ابراہیم علیہ الصلوۃ والسلام، إني جاعلك، بے شک پروردگار یُس بناوان چھُے ژےٚ لُکن ہٕنٛدِ خٲطرٕ، یعنی امام۔ اللہ تعالیٰ دی ژےٚ وۄنۍ امامت۔ ربن نیوٗ فٲصلہٕ، گۄڈٕ نیوٗن فٲصلہٕ چانہِ امتحانُک، گۄڈٕ نیوٗن فٲصلہٕ چانہِ آزمٲیشہِ ہُنٛد۔ ییٚلہِ ژٕ آزمٲیشن اندر کامیاب گوٚکھ، امہِ پتہٕ نیوٗ بیٛاکھ مشورٕ اللہ تعالیٰ ہن، امہِ پتہٕ نیوٗ بیٛاکھ فٲصلہٕ ربِ کائناتن۔ قال إني جاعلك للناس إماما۔ اللہ تعالیٰ دی ژےٚ وۄنۍ امامت، اللہ تعالیٰ دی ژےٚ وۄنۍ بجر تھزر۔ یہِ امامت چھُ اللہ تعالیٰ سُنٛد انعام، یہِ امامت چھُ اللہ تعالیٰ سُنٛد کرم، یہِ امامت چھُ اللہ تعالیٰ سُنٛد احسان۔ ییٚلہِ ابراہیم علیہ الصلوۃ والسلامس یہِ منصب آو عطا کرنہٕ، مگر ابراہیم علیہ الصلوۃ والسلامس پیوٚو سۭتی ذہن مبارکس اندر، دوٚپُن، قال ومن ذريتي، ربا، یہِ منصب کٔرۍ زِ میٲنِس ذُریتس تہِ عطا۔ یہِ منصب، یہِ امامت، یہِ تھزر، یہِ بجر، امہِ نِش کٔرۍ زن نہٕ میٲنۍ ذُریت تہِ محروم، یہِ کٔرۍ زِ میٲنِس ذُریتس تہِ عطا۔ قال لا ينال عهدي الظالمين۔ ربن ووٚن أتنٕے ابراہیم علیہ الصلوۃ والسلامس، دوٚپنس، ہے، اللہ تعالیٰ سُنٛد چھُنہٕ یہِ وعدٕ، یِم چٲنِس ذُریتس اندر جٲبِر آسن، ظٲلِم آسن، نااہل آسن، یِم چٲنِس ذُریتس اندر یعنی عدل کرن وٲلۍ آسن نہٕ، انصاف کرن وٲلۍ آسن نہٕ، جٲبِر آسن، ظٲلِم آسن، مگر ظٲلمن ہٕنٛدِ خٲطرٕ چھُنہٕ یہِ وعدٕ برابر کرن وول پروردگار۔ یہِ منصب دی نہٕ ظٲلمن پروردگار، یہِ منصب دی نہٕ جٲبرن پروردگار، یہِ منصب دی نہٕ جٲہلن پروردگار، یہِ منصب دی نہٕ یعنی بد اخلاقن پروردگار۔ یہِ منصب دی، یہِ چھُ تۄہہِ کوٚرمُت وعدٕ ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ گوٚو ییٚلہِ أسۍ یہِ وٕچھو، یہِ دُنیا چھُ دارالامتحان، یہِ چھُ دارالابتلا، یہِ چھُنہٕ دارالجزا کینٛہہ۔ یہِ دارالامتحان، یہِ دُنیا۔ یتھ دُنیاہس اندر چاہے سُہ امیر آسہِ، أمۍ سٕنٛز امیٖری چھِ امتحان، أمۍ سٕنٛز امیٖری چھِ آزمٲیش دُنیاہس اندر۔ چاہے غریٖب آسہِ، غریٖب سٕنٛز غربت تہِ چھِ امتحان۔ یہِ دُنیا ہسا چھُ دارالامتحان، میانیو رفیٖقو، میانیو شفیٖقو۔ کتھ سماعت کرن والیو، یہِ دُنیا چھُ، یہِ أمیٖر ٲسِن، غریٖب ٲسِن، أمیٖر سٕنٛز أمیٖری آسٕنۍ چھِ، یہِ چھُ امتحان، یہِ چھُ ایگزام، یعنی غریٖب سٕنٛز غربت آسٕنۍ، یہِ تہِ چھُ امتحان۔ أمیٖرس آزماوُن أمیٖرانہٕ پٲٹھۍ، غریٖبس آزماوُن غربتس اندر۔ اور مقصد چھُ اکوے، یہِ چھُ دارالامتحان۔ چاہے حاکم ٲسِن یا محکوم ٲسِن، یا سخی ٲسِن یا دُکھی ٲسِن، کائناتس اندر حٲکمس تہِ چھُ آزماوان یتھ دُنیاہس اندر پروردگار۔ دِژنس حکومت 10 ؤرین، دِژنس حکومت 50 ؤرین، دِژنس حکومت 30 ؤرین، دیُتنس یہِ تھزر، مگر یہِ تھزر دیُن، یہِ حکومت، یہِ اقتدار، یہِ منصب، یہِ ہسا چھِ آزمٲیش اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ اور محکوم آسُن، رعایا آسُن، یہِ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیش۔ رۄب دپان، "لیبلوکم خلق الموت والحیات لیبلوکم احسن عملا"۔ بہٕ ہسا چھُسو تۄہہِ آزماوان دُنیاہس اندر یِتھ، کُس بنہِ میون، کُس کرِ میون رشتہٕ مستحکم دُنیاہس اندر، اور کُس ژلہِ مےٚ نِش، کُس یعنی میانہِ رشتہٕ نِش گژھِ بعید۔ یہِ چھِ آزمٲیش اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ اصل مقصد چھُ ربِ کائناتس، اللہ ولی الذین آمنوا یخرجہم من الظلمات الی النور۔ یِم اللہ تعالیٰ سٕنٛدۍ دوست بنن دُنیاہس اندر، یخرجہم من الظلمات، بے شک چھُ اللہ تعالیٰ تِمن ظلماتو اندر، انہِ گٹو اندر، تِمن چھُ الی النور ہدایت کران پروردگار۔ بیٚیہِ الفاظن اندر چھی، تِمو چھُ گمرٲہی ہٕنٛزو انہِ گٹو منٛز نٮ۪بر کران پروردگار۔ تِمن چھُ یعنی واحد چیٖزس کُن کران گایڈنس، سُہ چھُ نوٗر، سُہ چھُ نوٗرِ ہدایت، اللہ تعالیٰ سُنٛد صراط مستقیم۔ والذین کفروا اولیاؤہم الطاغوت یخرجونہم من النور الی الظلمات۔ یِمو لوٗکو انکار کوٚر، یِم لوٗکھ منکر بنے اور طاغوتٕچ کٔرٕکھ پیروی، طاغوتٕچ کٔرٕکھ پیروی، اللہ تعالیٰ کُن ترٛٲوِتھ غیر اللہٕچ کٔرٕکھ پیروی، تِمن چھُ یخرجونہم من النور، تِمن چھُ نوٗرٕ نِش، نوٗرِ کہِ ہدایتہِ نِش نٮ۪بر کران پروردگار۔ الی الظلمات چھُکھ ترٛاوان ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ غرض یہِ دُنیا چھُ دارالامتحان۔ سُہ حاکم ٲسِن، سُہ محکوم ٲسِن، سُہ سخی دُنیاہُک ٲسِن، سُہ دُکھی دُنیاہُک ٲسِن، دُکھ تہٕ پریشٲنی یُس وٕچھان آسہِ، دُنیاہَس اندر خرچاوَن وول یُس آسہِ۔ اور یہِ چھِ آزمٲیش۔ اگر یہِ خرچاونس اندر گوٚو کامیاب و کامران، أمِس گوٚو رٲضۍ پروردگار، یہِ گوٚو کامیاب و کامران۔ دُنیاہس اندر کانٛہہ انسان دُکھی آسہِ، پریشان حال آسہِ، یہِ پریشٲنی أمۍ سٕنٛز، یہِ چھِ امتحان، یہِ چھِ آزمٲیش۔ اللہ تعالیٰ چھُ آزماوان امہِ پریشٲنی سۭتۍ تہِ، اللہ تعالیٰ چھُ آزماوان عنایت کرنہٕ سۭتۍ۔ یہِ تندرست انسان ٲسِن، یہِ بیمار انسان ٲسِن، یہِ صحت یاب انسان ٲسِن، تندرستی چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیش، بُجر چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیش، صحت چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیش، بیمٲرۍ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیش۔ رۄب دپان آیتِ کریمس اندر، "ونبلوکم بالشر والخیر فتنة"۔ اے میانیو بندو، ونبلوکم، بہٕ آزماوہو تُہۍ، بہٕ پرکھاوہو تُہۍ دۄیو چیٖزو سۭتۍ، بالشر والخیر۔ اکھ آزماوہو تُہۍ بہٕ شر سۭتۍ، بیٚیہِ خیر سۭتۍ۔ بعض اوقات چھُ اللہ تعالیٰ غٲبی سبب کران، انسانن یہِ نہٕ سوٗنٛچمُت آسان، امہِ انداز چھُس وافر مقدارس اندر دِوان پروردگار دُنیاہُک مال و متاع۔ یہِ چھِ آزمٲیش آسان۔ رۄب دپان، بہٕ آزماوو بالشر والخیر، شر سۭتۍ تہِ، خیر سۭتۍ تہِ۔ یہِ چھِ آزمٲیش۔ فتنہ، فتنتُک مراد چھُ آزمٲیش۔ وَإِلَيْنَا تُرْجَعُونَ۔ مگر یاد تھٲیِو، مے کُن چھُ واپس یُن دُنیاہس اندر۔ چاہے تُہۍ شر زندگی گُزٲرِو، چاہے تُہۍ خیر زندگی گُزٲرِو، تُہۍ شان شوکت زندگی گُزٲرِو، تُہۍ امیرانہٕ زندگی گُزٲرِو، تُہۍ حاکمانہٕ زندگی گُزٲرِو، محکومانہٕ زندگی گُزٲرِو، مفلس زندگی گُزٲرِو، بیمارِ ہٕنٛز زندگی گُزٲرِو، صحتٕچ زندگی گُزٲرِو، تُہۍ عیش عشرتٕچ زندگی گُزٲرِو، تُہۍ زمیٖندٲری ہٕنٛز زندگی گُزٲرِو، تُہۍ تاجر آسنٕچ زندگی گُزٲرِو، تُہۍ گیزٹڈ آفیسر ٲسِتھ زندگی گُزٲرِو، تُہۍ موزوٗر پیش ٲسِتھ زندگی گُزٲرِو، وَإِلَيْنَا تُرْجَعُونَ۔ بہٕ چھُس نہٕ تِم چیٖز گٔنٛزراوان، رۄب چھُنہٕ تِم چیٖز گٔنٛزراوان۔ یاد تھٲیِو، وَإِلَيْنَا تُرْجَعُونَ، سارنٕے چھُ واپس یُن مےٚ کُن، سارنٕے چھُ حساب کتاب دیُن در دربارِ حضرت اللہ۔ اگر تاجر گوٚو تجارتس اندر مگن، اگر ملازم گوٚو ملازمتس اندر مگن، أمِس تہِ، یعنی أمِس تہِ چھُ وعدٕ اللہ تعالیٰ سُنٛد، پرٛٮ۪تھ کٲنٛسہِ مخلوٗقس چھُ دُنیا منٛز نیرُن، واپس چھُ گژھُن در دربارِ حضرت اللہ جل ذکرہ جل شانہ۔ یہِ ہسا چھُ آزمٲیش ہٕنٛزٕے زندگی۔ یِم 50 ؤری چھُ آزمٲیش، 100 ؤری چھُ آزمٲیش۔ یہِ چھُ آزماوُن ذاتِ ذوالجلال حضرت اللہ۔ مقصد کیٛاہ چھُ اللہ تعالیٰ ہس؟ تاکہِ بہٕ وٕچھ کُس بنہِ شُکر گُزار یتھ زندگی اندر۔ امیرانہٕ زندگی، محکومانہٕ زندگی، حاکمانہٕ زندگی۔ مگر اصل مقصد چھُ رۄبس، تاکہِ بہٕ وٕچھ کُس بنہِ میون شُکر گُزار، کُس بنہِ صبر کرن وول کائناتس اندر، کُس بنہِ بے صبر کائناتس اندر، کُس بنہِ میون ناشُکر کائناتس اندر۔ وٕچھان چھُ ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ صبر کرُن چھُ عظیٖم عبادت۔ صبر کرُن چھُ عظیٖم سرمایہِ، شُکر گُزٲری چھُ عظیٖم سرمایہِ۔ برونٛٹھ کُن بوزو کہِ ابراہیم صٲب کوٗتاہ شُکر گُزار اوس۔ یہِ شُکر گُزٲری چھو واریاہ عظیٖم سرمایہِ۔ اگر تۄہہِ اکوے کال ٲسِو کھٮ۪وان، اگر تُہۍ معموٗلی چیٖز ٲسِو تناوُل کران رۄبہٕ سٕنٛز، یعنی تۄہہِ آسہِ باسان معموٗلی رۄبہٕ سُنٛد عنایت، رۄبہٕ سُنٛد نعمت، اتھ پٮ۪ٹھ ٲسۍزیو کران شُکر گُزٲری در دربارِ حضرت اللہ۔ اکھ چھُو خۄش گژھان پروردگار، بیٚیہِ کوٚروٕ بیان رۄبِ کائناتن، "لئن شکرتم لازیدنکم"، ہرگاہ تُہۍ میٲنۍ شُکر گُزار بٔنِو، یِم تُہۍ نعمت چھِو تناوُل کران یا صحت چھُو دیُتمُت پروردگارن، امہِ شُکر گُزٲری ہٕنٛدِ بدولت کروٕ اتھ اندر اضافہٕ رۄبِ کائنات۔ شُکر گُزٲری چھِ واریاہ پسند اللہ تعالیٰ ہس۔ جوان آسہِ شُکر گُزار بنان، بُزرگ آسہِ شُکر گُزار بنان، خطیٖب آسہِ شُکر گُزار بنان، مقتدی آسہِ شُکر گُزار بنان، گامُک زیُٹھ آسہِ شُکر گُزار بنان، یعنی گرُک خاندار آسہِ شُکر گُزار، گرٕچ فیملی آسہِ شُکر گُزار بنان اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ وَلَئِن كَفَرْتُمْ إِنَّ عَذَابِي لَشَدِيدٌ۔ ہرگاہ تُہۍ مُنکِر بنیوٕ، کھٮ۪وان چھِو، چٮ۪وان چھِو، چاہے زیادٕ چھِوا کھٮ۪وان، کم چھِوا تناوُل کران، تُہۍ بنیوٕ مُنکِر۔ ہے، ہُہ چھُ ستہِ سِنۍ کھٮ۪وان، مےٚ چھُنہٕ اکھ۔ ہے، ہُمِس چھُ ییٚمہِ انداز، مےٚ چھُ ییٚمہِ انداز، مےٚ چھُ پریشٲنی، مےٚ چھُ مُصیٖبت، اللہ تعالیٰ بچٲیِن، مےٚ چھُ دُکھ تہٕ دٲدۍ، ہُہ چھُ عیش و عشرت، نہ نماز، نہ روزٕ، نہ کانٛہہ چیٖز۔ یہِ چھُ عٲش تہٕ عشرت کران، یہِ چھُ یعنی اَکہِ دۄہ آسان أکِس علاقس، بیٚیہِ دۄہ آسان بیٚیِس علاقس۔ أمِس چھُ میسر پونٛسہٕ، أمِس چھُ آسان 1000 خرچاوُن، 10,000 چھِ گرِ موٗجوٗد، مےٚ چھُ 100 خرچاوُن، مےٚ چھَنہٕ 10 رۄپیہِ کُنہِ۔ وَلَئِن كَفَرْتُمْ إِنَّ عَذَابِي لَشَدِيدٌ۔ ہرگاہ تُہۍ مُنکِر بنیوٕ، تیٚلہِ تھٲیِو یاد، میون عذاب چھُ دگ تُلن وول عذاب۔ رۄب دِیِن یتھ جماعتس تمہِ نِش نجات۔ اللہ تعالیٰ کرن بیان، وَلَئِن كَفَرْتُمْ إِنَّ عَذَابِي لَشَدِيدٌ۔ ہرگاہ تُہۍ مُنکِر بنیوٕ میانہِ دربار، ہرگاہ تُہۍ بنیو، توٚگوٕ نہٕ شُکر گُزاری کرٕنۍ اللہ تعالیٰ سٕنٛدِس دربارس اندر، إِنَّ عَذَابِي لَشَدِيدٌ۔ میون عذاب چھُ دگ تُلن وول عذاب، سخت عذاب اللہ تعالیٰ سُنٛد۔ ییٚلہِ أسۍ وٕچھو تواریٖخ، ییٚلہِ أسۍ پران چھِ، بنی اسرائیل، یُس بنی اسرائیل قوم اوس، ییٚلہِ یہِ تاریخ یِہٕنٛز پران چھِ، یِم ٲسۍ فرعون سٕنٛدِس لتہٕ پتس اندر، یِم ٲسۍ فرعون سٕنٛدِس عذابس اندر، یِم ٲسۍ فرعون سٕنٛزِ پریشٲنی اندر، یِم ٲسۍ فرعون سٕنٛدِس مسلطس اندر، یِمن اوس فرعون مسلط کوٚرمُت ربِ کائنات۔ اور یذبحون ویستحیون نساءکم، اور یِہنٛدٮ۪ن کورٮ۪ن اوس زِندٕ تھاوان فرعون، یِہنٛدٮ۪ن بچن اوس، یِہنٛدٮ۪ن لڑکن اوس ماران فرعون۔ یِمن اوس یہِ عذاب اللہ تعالیٰ سُنٛد اتھ بنی اسرائیل قومس۔ مگر ییٚلہِ اللہ تعالیٰ ہن یِمن نجات دیُت، ییٚلہِ فرعون سٕنٛدِ ظُلمہٕ نِش یِم کٔرۍ آزاد پروردگار، یِمن دِژ اللہ تعالیٰ ہن تاج، یِمن دیُت اللہ تعالیٰ ہن فضیلت، یِمن دیُت اللہ تعالیٰ ہن منصب۔ اور اتھ منصبس اندر گٔے یِم گمراہ۔ ییٚلہِ یِمن اللہ تعالیٰ ہن منصب دیُت، فضیلت دیُت، یِمو دوٚپ، ہے، وۄنۍ گژھِ آسُن اَسہِ بٹیر جانور، وۄنۍ گژھِ آسُن اَسہِ، ہیرے گژھِ وۄنۍ اَسہِ کٕنزِتھ وسُن، ہیرے گژھِ رٔنِتھ وسُن۔ تِم شوٹھ کتہِ کرن، کماین پتہٕ؟ یِمو لٲگۍ حیلہٕ تہٕ بہانہٕ بناوٕنۍ موسیٰ علیہ الصلوۃ والسلامس، وقتہٕ کٮ۪ن پیغمبرن۔ بنی اسرائیلس اندر چھِ واریاہ پیغمبر گُزریمٕتۍ۔ یِمو لٲگۍ حیلہٕ بہانہٕ بناوٕنۍ۔ یس یِمن تاج، یُس یِمن منصب اللہ تعالیٰ ہن عطا کوٚر، اتھ منٛز گٔے یِم زیادٕ گمراہ، اتھ منٛز بنے یِم واریاہ زیادٕ ناشُکر در دربارِ حضرت اللہ جل ذکرہ جل شانہ۔ توے فرمو صحابہ کبارو، فرمووُکھ، ییٚلہِ در وقتِ محمد رسول اللہ صلی اللہ علیہ وسلم اسہِ ٲسۍ مصائب تہٕ مشکلات، اسہِ ٲسۍ پریشٲنین پٮ۪ٹھ پریشٲنی، اسہِ ٲسۍ فاقہٕ لگان، مگر اسہِ کوٚر برداشت، اسہِ کٔر ہمت۔ تِمن مصائبن اندر، تِمن مشکلاتن اندر کٔر اسہِ واریاہ صبر، بنسبت ییٚلہِ اسہِ اللہ تعالیٰ ہن وافر مال کوٚر عطا۔ گۄڈٕنِکِس دورس اندر گٔے أسۍ کامیاب، اور دوٚیمِس دورس اندر ییٚلہِ اسہِ اللہ تعالیٰ ہن مال دیُت وافر مقدارس اندر، ییٚلہِ اسہِ اللہ تعالیٰ ہن اکنامکلی بنٲے بحال، پاورفل، اور أسۍ گٔے واریاہ کمزور، اسہِ ہیوٚک نہٕ تیوٗتاہ صبر کٔرِتھ۔ یعنی یوٗتاہ اسہِ گۄڈٕنیتھ مصائبن تہٕ مشکلاتن اندر صبر کوٚر، أسۍ گٔے نہٕ تیوٗتاہ کامیاب ییٚلہِ اسہِ مال دیُت ذاتِ ذوالجلال حضرت اللہ جل ذکرہ۔ اگر اسہِ کُنہِ قٕسمٕچ کانٛہہ کمزوری آیہِ، سۄ آیہِ بذریعہ مال۔ اگر اسہِ کُنہِ قٕسمٕچ کانٛہہ کمزوری وٕچھ اور سۄ آیہِ بذریعہ پراپرٹی، اللہ تعالیٰ دپان، فاقو کھۄتہٕ، مشکلاتو کھۄتہٕ ہسا چھُ واریاہ بٔڑ آزمٲیش، سُہ گوٚو بالخیر۔ ییٚلہِ تۄہہِ خیرس اندر اللہ تعالیٰ عطا کرِ، ییٚلہِ تۄہہِ خیر کرِ، ییٚلہِ تۄہہِ مال دی، ییٚلہِ تۄہہِ پراپرٹی دی، ییٚلہِ تۄہہِ صحت دی، ییٚلہِ تۄہہِ باقٕے چیٖز دی، دُنیاہُک عیش و عشرت دی، امہِ ساتہٕ گٔژھِو تُہۍ ثابت قدم روزُن۔ یہِ چھُ ہُمہِ کھۄتہٕ واریاہ خطرناک۔ یہِ چھُ ہُمہِ کھۄتہٕ واریاہ خطرناک۔ مےٚ اوس اوترٕ ونان اکھ، دوٚپُن، اکھ اوس واریاہ کمزور غُربتس اندر، موٚزوٗرۍ اوس کران۔ اللہ تعالیٰ ہن کوٚرُس پتہٕ یٲری تہٕ یاوری مٔنٛزی، اللہ تعالیٰ ہن کوٚرُس سبب اولاد سٕنٛدِ ذٔریعہٕ۔ دوٚپُن، پتہٕ ٲسۍ أسۍ أکِس جایہِ ژوٚٹ انان، ژوٚٹ نِنہِ گٔے۔ دوٚپُن، ہے، یِمن چیٖزن ہُنٛد چھُ خیال تھاوُن۔ دوٚپُن، مےٚ بوٗز أہنٛدِ زبٲنۍ، دوٚپُن، ہے، اگر یہِ 5 رۄپیہِ چھُ کٕنان، 6 رۄپیہِ چھُ کٕنان، اگر 10 رۄپیہِ تہِ ہیٚیہِ، گرے آسہِ ہا پتہٕ انان۔ ییٖژاہ کس چھِ پَے فرصت، أمِس گژھو دُکانس پٮ۪ٹھ، اگر یہِ گرے آسہِ ہا انان، پتہٕ کیٛاہ، پتہٕ ہیٚیہِ رۄپیہِ 4 علاوٕ۔ امیُک چھُ خیال تھاوُن، انسانس گژھِ نہٕ یہِ گُمنڈ تہٕ تکبر گژھُن کینٛہہ، بہٕ چھُس خبر۔ یہِ گُمنڈ تہٕ تکبر چھُ کھران پروردگارس۔ اور یِمو کوٚر دُنیاہس اندر تکبر گُمنڈ، تِم وٲلۍ ٹھٲسِتھ ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ دۄن ترٛٮ۪ن انبیاء کرامن ہُنٛد تذکرہ، دۄن ترٛٮ۪ن انبیاء کرامن ہُنٛد تذکرہ۔ یہِ آزمٲیش یہِ دُنیا۔ یہِ دُنیا چھُ امتحان، یہِ چھُنہٕ دارالجزا کینٛہہ۔ یہِ چھُنہٕ، اللہ تعالیٰ ہن چھُ تھوٚومُت یہِ دارالامتحان۔ یہِ چھُ آزمٲیشن ہُنٛد دُنیا۔ ییٚلہِ وٕچھو أسۍ حضرت نوح علیٰ نبینا علیہ الصلوۃ والسلام، رۄب چھُ کران بیان، دپان، "قال یا قوم انی لکم نذیر مبین۔" نوح علیہ الصلوۃ والسلامن کیٛاہ ووٚن پننِس قومس؟ دوٚپنکھ، "قال یا قوم انی لکم نذیر مبین۔" اے میانہِ قوم کیو افرادو، انی لکم، بہٕ چھُس بنومُت تُہنٛدِ خٲطرٕ پروردگارن نذیر مبین۔ بہٕ ہسا چھُسو تۄہہِ بیٖم کرن وول، واضح۔ بہٕ چھُس نوٚن تۄہہِ بیٖم کرن وول، بشارت دِنہٕ وول تہِ۔ بہٕ چھُسو تۄہہِ ہیٚچھناون وول اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ اما گۄڈٕنیُک بیٖم کیٛاہ چھُو کران؟ "ان اعبدوا اللہ واتقوہ واطیعون۔" "ان اعبدوا اللہ"، اللہ تعالیٰ سٕنٛز کٔرِو عبادت۔ کتھِ منٛز گژھِ، کتھِ گژھِ سنُن؟ "ان اعبدوا اللہ"، دوٚپنَس، رۄبہٕ سٕنٛز کٔرِو عبادت، یُتھ نہٕ میٲنۍ، یُتھ نہٕ میانیو مٔنٛزۍ۔ دوٚپنَکھ، "ان اعبدوا اللہ واتقوہ"، رۄبس کھوٗژِو۔ نوح علیہ الصلوۃ والسلام برگزیدٕ پیغمبر۔ دپان چھُکھ، رۄبس سۭتۍ جوڑِو رشتہٕ، اللہ تعالیٰ مٲنِن کُن خالق مالک، واتقوہ، بیٚیہِ کھوٗژِو تٔمۍ سٕے پروردگارس، واطیعون، رۄبہٕ سٕنٛز کٔرِو اطاعت، رۄبہٕ سٕنٛز کٔرِو اطاعت تہٕ فرما بردٲری۔ اور میٲنِس اطاعتس سۭتۍ سۭتۍ، میانہِ فرما بردٲری سۭتۍ، گۄڈٕنیتھ کیٛاہ؟ اللہ تعالیٰ سُنٛد مٲنِو۔ تُہۍ مٲنِہُن پنُن خالق مالک ذات ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ تۄہہِ چھُ پوٚرمُت، تۄہہِ چھُ بوٗزمُت، 950 ؤرین چھُ، یہِ چھِنہٕ سٲنۍ 50 ؤری، یہِ چھُنہٕ سون 100 ؤری۔ ییٚتہِ چھُ اَسہِ عجیٖب باسان، ییٚمۍ 120 کوٚر، عجیٖب باسان، ییٚمۍ 125 کوٚر، 30 کوٚر۔ یہِ چھُ سوشل میٖڈیاہَس کھسان، یہِ چھُ آسان وایرل أمۍ سٕنٛز عمر۔ یہِ چھُ 950 ؤرین دعوتھٕے یوت دِوان، پیغام دِوان، تبلیغ کران، درس دِوان۔ حضرت نوح علیٰ نبینا علیہ الصلوۃ، نافرمٲنی کٔر قومن، نافرمٲنی کٔر قومن، تکبر کوٚر قومن، گُمنڈ کوٚر قومن، نا اہل بنیو قوم، مون نہٕ قومن کینٛہہ، حیلہٕ بہانہٕ ؤنۍ قومن۔ 950 ؤرین چھِ کینٛہہ زٔنی گژھان تیار ایمان اننہٕ خٲطرٕ، کینٛہہ زٔنی چھِ گژھان تیار۔ اکثر لوٗکھ گٔے نافرمٲنی کران حضرت نوح علیٰ نبینا علیہ الصلوۃ والسلام۔ تواریٖخ ییٚلہِ پرو، دپان ییٚلہِ ناو لٲج بناوٕنۍ، ییٚلہِ نہ حُکم آو، ییٚلہِ ناو لٲج یعنی نوح علیٰ نبینا علیہ الصلوۃ والسلامن بناوٕنۍ، دپان یِم آیہِ، قوم آو، دوٚپُس، ہے، نوح صٲبا کیٛاہ چھُکھ کران؟ دوٚپُس، ناو چھُس بناوان۔ تمسخُر کوٚرہس۔ دوٚپُس، وۄنۍ لٲج تھا چھانہٕ کٲم کرٕنۍ، وۄنۍ اندیووُے نہ کینٛہہ۔ وۄنۍ لٲج تھا چھانہٕ کٲم کرٕنۍ۔ حتیٰ کہ یہِ تہِ چھُ آمُت، مےٚ چھُ شاید پوٚرمُت اتھ متعلق یہِ تہِ، یۄس ناو کوٚر تعمیٖر نوح علیٰ نبینا علیہ السلام۔ اور سۭتی آو نہٕ حُکم طوٗفانُک۔ یہِ ناو بنٲیِتھ، کُنہِ ٹایمس روٗز یہِ ناو بنٲیِتھ۔ اور یُس قوم، بے ادب قوم، بے شرم قوم، تمسخر کرن وول قوم، نافرمٲنی کرن وول قوم، یُس تہِ قوم نافرمٲنی کرِ، تِمن چھُ سزا۔ ییٚمۍ قومن نافرمٲنی کٔر، تِمن چھُ ضروٗر سزا وُچھُن۔ مگر یتھ قومس، یتھ اُمتس چھُ وۄنۍ توتہِ واریاہ اللہ تعالیٰ سُنٛد فضل تہِ کران۔ یہِ تُہۍ بوٗزِو برونٛٹھ کُن۔ دپان یِمو بنوو لیٹریٖن اتھ نایہِ، یِم چھِ پِشاب کران اتھ نایہِ منٛز۔ مگر اللہ تعالیٰ ہن ترٛووُکھ پتہٕ سۄ بٮ۪مٲرۍ، یِم ٲسۍ پتہٕ أتھۍ اندر پنُن پان ترٛاوان۔ سُہ تکلیف ترٛوونکھ۔ سُہ تہِ ٲسٕکھ اکھ آزمٲیش۔ مگر بوٚڑ آزمٲیش کیٛاہ ٲس؟ یۄس قرآنِ مجیدن کٔر بیان، ییٚلہِ یِم نافرمٲنی روٗدۍ کران، ییٚلہِ نہٕ یِمو فرما بردٲری کٔر حضرت نوح علیہ الصلوۃ والسلام سٕنٛز، رۄب کران بیان، فنادى ربه أني مغلوب فانتصر۔ فنادى ربه، آلو کوٚر کٔمۍ؟ نوح علیٰ نبینا علیہ الصلوۃ والسلام۔ تُلِن پنٕنۍ دستہِ مبارک۔ رۄبس کوٚرُن زارٕ پار، دوٚپنس، أني مغلوب، اے میانہِ پروردگار، بہٕ بنیوس بے بس، بہٕ بنیوس کمزور یتھ قومس اندر، کٕہٕنۍ چھُم نہٕ مانان، اکثر چھِنہٕ مانان، سٲری چھِ یعنی اکثر گمراہ۔ کٕہٕنۍ چھُنہٕ ایٚکسیٚپٹ کران حضرت نوح علیٰ نبینا علیہ السلام، کٕہٕنۍ چھُنہٕ مانان پیغام حق، کٕہٕنۍ چھُنہٕ مانان رۄبہٕ سُنٛد کُنیر، کٕہٕنۍ چھُنہٕ مانان دعوت نوح علیہ الصلوۃ والسلام سُنٛد۔ فانتصر، کر مےٚ مدد، گژھ مےٚ مدد کرُن۔ ژٕ سادُم اے عرشہِ والہِ آغا، یعنی ژٕ بن میون مددگار۔ رۄب کرن بیان، ففتحنا ابواب السماء۔ ففتحنا۔ رۄب دپان، مےٚ کھوٗلۍ آسمانٕکۍ دروازٕ، مےٚ کھوٗلۍ آسمانٕکۍ دروازٕ، بٲرِشہِ ہٕنٛدۍ دروازٕ، ترٛٲیِم بٲرِشہِ ہٕنٛدۍ دروازٕ یَلہٕ آسمانہٕ پٮ۪ٹھ، یعنی بماء منہمر، یۄس واریاہ خطرناک بٲرِش ٲس۔ یہِ ٲس نہٕ وۄنۍ یہِ، ہے سگہا نہ گٔژھ آسٕنۍ، ہے دانہِ پَپہِ ہے سگہا نہ گٔژھ آسٕنۍ، زِراعتس گژھِ ہے برکت، یہِ اوس نہٕ یہِ کینٛہہ، یہِ بٲرِش کینٛہہ۔ رۄب دپان، مےٚ کھوٗلۍ آسمانٕکۍ دروازٕ، یعنی یۄس بٲرِش ترٛٲو پروردگارن، یہِ ٲس نہٕ یہِ کانٛہہ معموٗلی بٲرِش، یہِ اوس یِہنٛدِ خٲطرٕ عذاب۔ وفجرنا الارض عیونا۔ بۄنہٕ کھوٗلِم زٔمیٖنٕکۍ دروازٕ، پٮ۪ٹھٕ کھوٗلِم آسمانٕکۍ، بۄنہٕ کھوٗلِم چاکھ، پھاٹنووُم زٔمیٖن، زٔمیٖنس کٔرِم چاکھ، زٔمیٖن پھاٹنووُم۔ یتھ زٔمیٖنس کٔرِم چاکھ۔ فالتقى الماء على امر قد قدر۔ فالتقى الماء، یعنی زٔمیٖن منٛز تہِ پھاٹنووُم آب، آسمان پٮ۪ٹھ تہِ ترٛٲوٕم بٲرِش، زٔمیٖنس کٔرِم چاکھ، سمندر کٔرِم اُجاگر، زٔمیٖن منٛز تہِ پھوٚٹ آب، آسمان منٛز تہِ۔ یعنی على امر قد قدر۔ زٔمیٖن تہِ ٲس پرٛاران رۄب سٕنٛدِس امرس، آسمان تہِ اوس پرٛاران رۄب سٕنٛدِس امرس۔ اللہ۔ زٔمیٖنُک عذاب تہِ اوس پرٛاران رۄب سٕنٛدِس امرس، آسمانُک عذاب تہِ اوس پرٛاران رۄب سٕنٛدِس عذاب، یعنی رۄب سٕنٛدِس امرس۔ قد قدر، یِہوٚے بنیو یِہُنٛد تقدیٖر، یِہوٚے عذاب بنیو یِہُنٛد تقدیٖر۔ اور یِم کٔرۍ سیلابس اندر ملیا میٹ۔ یِم پہاڑچہِ تیغہٕ آسہٕ، تِمو پٮ۪ٹھ آسہٕ ناوٕ پکان۔ یہِ گوٚو نہٕ 10 فُٹ تہٕ 8 فُٹ۔ 14 اندر یعنی سیلاب۔ ہے، پریشان گٔے سٲرٕے کٔشیٖر۔ یِم پہاڑ ٲسۍ، پہاڑن ہٕنٛدۍ یِم تیغہٕ آسہٕ، چوٹی، یِمو پٮ۪ٹھ ٲس پتہٕ ناوٕ پکان۔ ملیا میٹ کٔرۍ ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ رۄب دپان، "لیبلوکم ایکم احسن عملا۔" یا ووٚن رۄبِ کائناتن، "ونبلوکم بالشر والخیر"، بہٕ آزماوو تُہۍ شرٕ سۭتۍ تہِ، بہٕ آزماوو تُہۍ خیرٕ سۭتۍ۔ مگر اصل کیٛاہ چھُ؟ ان اعبدوا اللہ۔ اصل مقصد کیٛاہ چھُ رۄبس؟ پنُن رشتہٕ جوڑِو۔ یِم تہِ 124,000 پیغمبر، یِم 224,000 پیغمبر، ژھانڈان حض چھُ قربان چاروٲے، مبارک قربان کرنس، مبارک قربان کرنس، مبارک قربان کرنس۔ مگر یِمو 124,000، 224,000، یِم تہِ انبیاء کرام، یُس یِمن مشن اوس، یہِ اوس ان اعبدوا اللہ واجتنبوا الطاغوت۔ گۄڈٕنیتھ زٲنِہُن تہٕ مٲنِہُن پروردگار، رۄب سُنٛد رشتہٕ جوڑِو تِتھے پٲٹھۍ، وما قدروا اللہ حق قدرہ۔ رۄبس کٔرِو تِتھے پٲٹھۍ قدر، یِتھ پٲٹھۍ تہنٛدِ قدرُک حق چھُ۔ ییٚتہِ ٲسِو پران اہدنا الصراط المستقیم، ہُتہِ ٲسِو قبرِ سجدٕ کران، ییٚتہِ ٲسِو ترٛاوان یعنی سجدٕ رۄبس، ہُتہِ ٲسِو دپان رہن پوش ژۄچو ورٲے اندی نہٕ کینٛہہ، ییٚتہِ آسو دپان ایاک نعبد و ایاک نستعین، ہُتہِ آسو دپان یوٚتتھ تام نہٕ یعنی یہِ حض یہِ ژُزنٛگ تہٕ دُزنٛگ کرو، فلٲنۍ سٕنٛدۍ نٲے، فِستٲنۍ سٕنٛدۍ نٲے، ہُمِس کرو سال، ییٚمِس کرو سال، یہِ اعتقاد چھُنہٕ اسلامس پسند۔ رۄب دپان، ان اعبدوا اللہ۔ یُس یِمو پیغمبرو دعوت دِژ، یہِ چھُ أکِس رۄبہٕ سُنٛد توحیٖد راسخ کرُن پننہِ زندگی اندر، یِہوٚے چھِ کامیٲبی تہٕ کامرٲنی۔ رۄب دپان، مےٚ کٔرۍ یِم اتھ سزاہس اندر، اتھ عذابس اندر گرفتار۔ اور ییٚلہِ قوم، یعنی نوح علیہ الصلوۃ والسلام سٕنٛدِ قومہٕ پتہٕ مختصرن چھُس ونان، اور قومِ ہود، اللہ تعالیٰ ہن کُس سوٗز پتہٕ؟ حضرت ہود علیہ الصلوۃ والسلام۔ یہِ قوم تہِ اوس پاورفل قوم۔ یہِ قوم تہِ اوس پاورفل قوم، یِمن اوس طاقت۔ یِم ٲسۍ واریاہ بٔڑۍ بٔڑۍ مکان بناوان، واریاہ تھزٕ تھزٕ عمارت بناوان پننہِ زندگی اندر۔ اور یِمن ٲس واریاہ بہادری دِژمٕژ، یِم ٲسۍ اکنامکلی تہِ واریاہ پاورفل بنٲومٕتۍ اللہ تعالیٰ ہن، ہود علیہ الصلوۃ والسلام سُنٛد قوم۔ اور یِمو کوٚر ہود علیہ الصلوۃ والسلامس واریاہ تمسخر، تذلیل، مونُکھ نہٕ پیغمبر علیہ الصلوۃ والسلام سُنٛد۔ یہِ چھُ اَسہِ ژینوٕنۍ۔ اگر تُہۍ تہِ مٲنِو نہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، ذلیل خوار کائناتس اندر۔ اور سۄ آز رسوٲیی، سۄ کمزوری، سۄ پریشٲنی وٕچھان آز مسلمان۔ وجہ چھُ، ییٚلہِ أسۍ دوٗر درٛایہِ، ییٚلہِ أسۍ دوٗر درٛایہِ اطاعت محمد رسول اللہ صلی اللہ، ییٚمۍ قومن نافرمٲنی چھِ کٔرمٕژ پیغمبر سٕنٛز، سُہ قوم کوٚر رسوا تہٕ ذلیل ربِ کائنات۔ ہود علیہ الصلوۃ والسلام، یِم ٲسۍ تمسخر کران، یہِ قوم اوس تمسخر کران ہود علیہ الصلوۃ والسلام سُنٛد۔ یِمو تہِ اوٚن نہٕ ایمان پننِس پیغمبرس، یِمو تہِ مون نہٕ وقتہٕ کِس پیغمبر سُنٛد۔ رب چھُ بیان کران، وَأَمَّا عَادٌ فَأُهْلِكُوا بِرِيحٍ صَرْصَرٍ عَاتِيَةٍ۔ یاد تھٲیِو حظ، یہِ چھُ رب کران بیان جناب محمد رسول اللہ پٔتمٮ۪ن انبیاء کرامن ہٕنٛدۍ حالات۔ سٲنِس پیغمبرس یِوان علیہ الصلوۃ والسلامس وننہٕ، ییٚلہِ حظ قومِ عادن ووٚن ہود علیہ الصلوۃ والسلام سٕنٛدۍ قومن، ییٚلہِ یِمو ووٚن، ربن کوٚر بیان، وَأَمَّا عَادٌ فَأُهْلِكُوا بِرِيحٍ صَرْصَرٍ۔ یُس قومِ عاد علیہ الصلوۃ والسلام، فَأُهْلِكُوا، یِم کٔرۍ اللہ تعالیٰ ہن ہلاک، بِرِيحٍ صَرْصَرٍ، اَکہِ آندھی سۭتۍ، اَکہِ طوٗفان سۭتۍ۔ ییٚتہِ چھُ معموٗلی گردٕ پھوٚل گژھان، تِمن ٲسۍ زن کاژِ تٮ۪مبر پٮ۪وان، تِمن ٲسۍ زن شِنہٕ کیٛاہ سیٚدان أچھن۔ یہِ اوس نہٕ معموٗلی کینٛہہ، یہِ اوس نہٕ یہِ طوٗفان کینٛہہ، اللہ تعالیٰ بچٲیِن، معموٗلی کینٛہہ۔ یِمن ٲسۍ کاژِ تٮ۪مبر پٮ۪وان سیوٚد۔ ییٚلہِ یہِ آندھی ترٛوو پروردگارن، سَخَّرَهَا عَلَيْهِمْ سَبْعَ لَيَالٍ وَثَمَانِيَةَ أَيَّامٍ۔ رب دپان، مسخر کوٚر اللہ تعالیٰ ہن 7 دۄہن تہٕ 8 رٲژن۔ 7، اللہ تعالیٰ کران سَبْعَ لَيَالٍ۔ 7 رٲژن کوٚرُکھ اللہ تعالیٰ ہن عذاب، 8 دۄہن کوٚرُکھ اللہ تعالیٰ ہن عذاب۔ 7 رٲژ، 8 دۄہ، وَثَمَانِيَةَ أَيَّامٍ، 8 دۄہن تہٕ 7 رٲژن کوٚرُکھ عذاب۔ أتھۍ عذابس اندر تھٲے ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ حُسُومًا فَتَرَى الْقَوْمَ فِيهَا صَرْعَىٰ۔ دپان چھِ، یا رسول اللہ صلی اللہ علیہ وسلم، فَتَرَى الْقَوْمَ، اگر حظ تُہۍ وٕچھِو سُہ قوم، تتھ قومس کیٛاہ کوٚر ربن؟ پیغمبر کریم صلی اللہ علیہ وسلم ونان رب، اگر حظ تُہۍ وٕچھِو، یعنی مثال پٲٹھۍ، اگر تُہۍ چھُنہ، اگر تُہۍ ٲسِو تتھس موٗجوٗد، حالات کٕم گٔے؟ ربن کیٛاہ ووٚن؟ حالانکہ تتھس ٲسۍ نہٕ پیغمبر کریم صلی اللہ علیہ وسلم۔ اور ربن ووٚن، یِتھ کٔنۍ أسۍ تہِ ونان مثال، ہتہٕ حظ فلٲنی جایہِ، اگر ژٕ آسکھ تتھس موٗجوٗد، پتہٕ وٕچھکھ ژٕ کیٛاہ گوٚو۔ اللہ تعالیٰ بچٲیِن، کُنہِ علاقس ہیوٚتُن نار، ہے، بہٕ اوسُس تتھس پریزنٹس منٛز موٗجوٗد۔ رب دپان، اگر حظ تُہۍ وٕچھِو قومِ عادس کیٛاہ کوٚر پروردگارن، كَأَنَّهُمْ أَعْجَازُ نَخْلٍ خَاوِيَةٍ۔ یِمن کیٛاہ بنوو؟ دوٚپُن، یِتھ پٲٹھۍ بنوو اللہ تعالیٰ ہن یِمن یِم أَعْجَازُ نَخْلٍ، یِم حظ یہِ کھٔزٕر کُلٮ۪ن ہٕنٛدۍ یِم تھو، ییٚلہِ ہردس منٛز کھٔزٕر کُلٮ۪ن ہٕنٛدۍ تھو چھِ پٮ۪وان پیوٚٹھُس پٮ۪ٹھ، پیوٚٹھُس پٮ۪ٹھ، پیوٚٹھُس پٮ۪ٹھ، دپان، رب، یِہوٚے باش کٔر مےٚ، یِتھے پٲٹھۍ آسہٕ پیوٚٹھُس پٮ۪ٹھ لاشہِ قومِ عادٕچ۔ یِتھے پٲٹھۍ آسہٕ پیوٚٹھُس پٮ۪ٹھ لاشہِ قومِ عادٕچ۔ فَهَلْ تَرَىٰ لَهُم مِّن بَاقِيَةٍ، کِہیٖنۍ تھوٚومکھ نہٕ باقٕے، یعنی شب در شان تھوٚوُم نہٕ اتھ قومس کُنہِ۔ یہِ قوم کوٚرُم ہلاک، یِم نافرمان بنے عاد علیہ الصلوۃ والسلام سٕنٛدۍ، ہود علیہ الصلوۃ والسلام سٕنٛدۍ۔ یِمو نافرمٲنی کٔر پننِس پیغمبرس۔ یِم کٔرۍ ذلیل و خوار ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ امہِ قومِ ہود پتہٕ کُس سوٗز پروردگار؟ صالح علیہ الصلوۃ والسلام، یتھ أسۍ ونان چھِ قومِ ثمود۔ امہِ پتہٕ سوٗز بیاکھ پیغمبر، برگزیدٕ پیغمبر رب کائناتن پننِس قومس کُن، حضرت صالح علیہ الصلوۃ والسلام۔ یِم کۭتیاہ بہادُر ٲسۍ؟ چٲنۍ تہٕ میٲنۍ چھَنہٕ ذِکرٕے۔ ییٚتہِ چھِ أسۍ 7 فُٹ کانٛہہ وٕچھان، أسۍ چھِ حٲران گژھان۔ 6.5 فُٹ وٕچھان کانٛہہ، چھُ حٲران گژھان، یِم کۭتیٛاہ بہادُر ٲسۍ۔ یِم ٲسۍ پہاڑ تراشان، یِم ٲسۍ پہاڑ پرٛاٹان، پتہٕ ٲسۍ مکان بناوان پہاڑن اندر، امنہٕ سان ٲسۍ پہاڑن اندر بیٚہان۔ تیوٗتاہ ٲسۍ یِم طاقتور، مگر قومس اندر یِم کمزور آسہِ ہن، تِمن پٮ۪ٹھ ٲسۍ ظُلم کران۔ یتیٖمن ٲسۍ نہٕ وٕچھان یتیٖم نظرِ کینٛہہ، مۄنڈن ٲسۍ نہٕ مۄنڈ نظرِ وٕچھان کینٛہہ، غریٖبس ٲسۍ نہٕ غریٖب نظرِ وٕچھان۔ أمِس پٮ۪ٹھ ٲسۍ ظُلم کران، أمِس پٮ۪ٹھ ٲسۍ زیادتی کران، أمِس ٲسۍ روندان پننٮ۪ن لتن تل۔ کٕہٕنۍ انصاف اوس نہٕ، جٲبرانہٕ طریٖقہٕ اوس، ظُلم اوس پیٖکس پٮ۪ٹھ، زیادتی ٲس پیٖکس پٮ۪ٹھ، بے حیٲیی ٲس پیٖکس پٮ۪ٹھ۔ یِم ٲسۍ کمزورن پٮ۪ٹھ واریاہ زیادتی کران۔ مگر یِموٕے کمزورو اندر اوٚن ایمان حضرت صالح علیہ الصلوۃ والسلام۔ یِموٕے کمزوروٕے اوٚن ایمان صالح علیہ الصلوۃ والسلام، غریٖبوٕے اوٚن ایمان صالح علیہ الصلوۃ والسلامس۔ اور یِمو امیٖرو، یِم ظٲلِم ٲسۍ، جٲبِر ٲسۍ اتھ قومس اندر، یِمو اوٚن نہٕ ایمان حضرت صالح علیہ الصلوۃ والسلامس، بلکہ کوٚرُکھ امہِ انداز تمسخر، زیادتی۔ دوٚپُکھ صالح علیہ الصلوۃ والسلامس، تیٚلہِ انہوے ایمان، تیٚلہِ مانو چون، ییٚلہِ اسہِ یعنی ہایکھ نبوتٕچ کانٛہہ نشٲنی۔ اسہِ ترِ فکرِ، ژٕ چھُکھ پیغمبر، ژٕ چھُکھ اسہِ ونان بہٕ چھُس پیغمبر، رۄبہٕ سُنٛد پیغمبر، مےٚ چھُ نبوت، مےٚ چھُ رۄبن علم دیُتمُت، بہٕ چھُسو تۄہہِ رۄبہٕ سٕنٛدِ اذنہٕ سۭتۍ ونان۔ تیٚلہِ ہیٚچھناو اسہِ، اسہِ ون کانٛہہ سۄ نشٲنی ییٚمہِ سۭتۍ اسہِ فکرِ ترِ۔ اللہ تعالیٰ ہن سوٗز صالح علیہ الصلوۃ والسلامس معجزٲتی طور کیٛاہ؟ اوٗنٹِنۍ کٔرنس عطا۔ اوٗنٹِنۍ کٔرنس عطا۔ رۄبن دیُتُس معجزٕ، یِتھ پٲٹھۍ سٲنِس پیغمبر محمد رسول اللہ لا تعداد معجزٕ کٔرۍ عطا، بے شمار۔ معراجس اندر چھِو تُہۍ قریب قریب تِم یہِ حظ یہِ معجزٕ بوزان، واریاہ معجزٕ کٔرِتھ۔ زوٗنہِ کوٚرُکھ پننِس انگُشتِ مبارکہٕ سۭتۍ زٕ حصہٕ کٔرۍ رۄبِ کائناتن۔ ییٚلہِ انگُشتِ مبارک تُل زوٗنہِ کُن محمد رسول اللہ صلی اللہ علیہ وسلم، اکھ انگُشتِ مبارک ترٛووُکھ آبہٕ نارِ منٛز، 1500 صحابو کوٚر وضوٗ، ترٛیش چیٚیکھ، دپان اگر غسل تہِ کرِہن سٲری، تمہِ پتہٕ تہِ گژھِ ہے نہٕ کم۔ سِنہِ پھلیو کرِ کتھ، ناٹہٕ پھلیو کرِ کتھ۔ سِنہِ پھلۍ دوٚپ، مےٚ حظ چھُ زہر ترٛٲیِتھ یا رسول اللہ صلی اللہ۔ کم کم معجزات۔ کُل آو پرٛاٹن پرٛاٹن زٔمیٖن، أمۍ کوٚر بُتھِ سایہِ، لۄکٹِس بشریتس اوس تشریف تھاوُن پیغمبر کریم صلی اللہ علیہ وسلم۔ صحابس دوٚپُکھ، أمِس کُلِس دپ یوٗرۍ ول۔ کُل آو پرٛاٹن پرٛاٹن موٗل، یہِ بیوٗٹھ بُتھِ سایہِ کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لۄکٹہِ بشریت نِش گٔے فارغ، یعنی اللہ تعالیٰ سٕنٛدِ اذنہٕ سۭتۍ، رۄبہٕ سٕنٛدِ حُکمہٕ سۭتۍ۔ یہِ ٲسۍ معجزات۔ یِتھے پٲٹھۍ دیُت معجزٕ اللہ تعالیٰ ہن صالح علیہ الصلوۃ والسلامس۔ أمِس کٔر اوٗنٹِنۍ عطا پروردگارن معجزٲتی طور۔ مگر صالح علیہ الصلوۃ والسلامن کوٚر حُکم، دوٚپُن، ہے، میون ہسا چھُ آرڈر، اکہِ دۄہ آسہِ تنہٲیی اندر یہِ اوٗنٹِنۍ چٮ۪وان ترٛیش تلاو منٛز، تمہِ دۄہ ہیٚکہِ نہٕ کٕہٕنۍ تہِ باقٕے تُہنٛدۍ جانور چٮ۪تھ کینٛہہ، بیٚیہِ دۄہ آسن پتہٕ تُہنٛدۍ جانور ترٛیش چٮ۪وان۔ یعنی یہِ گژھِ آسٕنۍ تنہٲیی اندر، أمِس گژھن نہٕ باقٕے جانور آسُن کینٛہہ۔ دپان یہِ کھوٚر اتھ قومس، دوٚپُکھ، یہِ مانو أسۍ۔ کینٛژن دۄہن کوٚرُکھ صبر، امہِ پتہٕ کٔرٕکھ سٲزِش، دوٚپُکھ، أسۍ کرہون قتل یہِ اوٗنٹِنۍ۔ یہِ اوٗنٹِنۍ آیہِ قتل کرنہٕ۔ توے پرٛژھِ قیامت کہِ دۄہ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، مےٚ وُچھ سُہ تہِ، سُہ قٲتل تہِ، ییٚمۍ صالح علیہ الصلوۃ والسلام سٕنٛز اوٗنٹِنۍ کٔر قتل۔ معراجس اندر آو ہاونہٕ۔ یہِ چھُ قٲتل تٔمِس اوٗنٹہِ ہُنٛد۔ اور یِمو کٔر یہِ اوٗنٹِنۍ تہِ قتل۔ امہِ پتہٕ کٔرٕکھ کوٗشش، منصوٗبہٕ بنووُکھ کہِ أسۍ کرہون یِہُنٛد خاندان تہِ قتل، صالح علیہ الصلوۃ والسلام تہِ قتل۔ اتھ اندر گٔے نہٕ یِم کامیاب۔ مگر اللہ تعالیٰ ہن کوٚرُکھ عذاب۔ اللہ تعالیٰ رۄب سٕنٛز طاقت، رۄب سُنٛد بجر، رۄب سُنٛد تھزر۔ یِم ترٛٲے اللہ تعالیٰ ہن آزمٲیشہِ اندر۔ یِمن کوٚر عذاب ذاتِ ذوالجلال حضرت اللہ۔ بیک وقت اکھ سُہ بلاسٹ کوٚرُکھ ذاتِ ذوالجلال حضرت اللہ جل ذکر۔ اکی وقتہٕ کٔرِن نیست نابود۔ اکی وقتہٕ کٔرۍ نیست نابود ربِ کائناتن۔ اور ییٚلہِ یِم بنے نافرمان اللہ تعالیٰ سٕنٛدۍ، اور ییٚلہِ یِہُنٛد عذاب، امہِ پتہٕ یعنی قومِ ثمود علیہ الصلوۃ والسلام، صالح علیہ الصلوۃ والسلام سٕنٛدِ پتہٕ سوٗز پروردگارن، یعنی برگزید پیغمبر، عظیم پیغمبر حضرت ابراہیم علی نبینا علیہ الصلوۃ والسلام، برگزید پیغمبر۔ اور امہِ پتہٕ روٗز واریاہس کالس گیپ۔ امہِ پتہٕ سوٗز ربِ کائناتن حضرت ابراہیم علی نبینا علیہ الصلوۃ والسلام۔ اللہ تعالیٰ ہن اگر یوٚژھ، برونٛٹھ کُن کرو یِہنٛدِس سیرتس متعلق یعنی وضاحت۔ بارک اللہ لنا۔